اَڑٕ کیٛاہ؟ ہیلو، کَتہِ پٮ۪ٹھ؟ شہرٕ پٮ۪ٹھ۔ ہیلو، کَتہِ پٮ۪ٹھ؟ ییٚجبارِ پٮ۪ٹھ۔ پرویزنِس گرس سۭتۍ بسان۔ ہیلو، کَتہِ پٮ۪ٹھ؟ ہے، تھٔجوارِ پٮ۪ٹھ۔ ہیلو، کَتہِ پٮ۪ٹھ؟ ہے، مُقام پٮ۪ٹھ۔ ہیلو، کَتہِ پٮ۪ٹھ؟ ہے، مٹنہِ پٮ۪ٹھ۔ ہیلو، کَتہِ پٮ۪ٹھ؟ ہتو، مےٚ دوٚپُکھ، ہتو، تُہی شُپین کیٛاہ کوٚر آز؟ تُہی بِہِو، تُہی بِہِو۔ شُپین کیٛاہ کوٚر آز؟ کرکٹ گِنٛدتھا ژےٚ شُپین سۭتۍ؟ ہتو، ہے، ژٕ ہٮ۪مہٕ ہا نہ گِنٛدان۔ آ، ییٚلہِ نہٕ مےٚ موبایلَس تُجُکھ نہٕ تھپھٕے۔ پتہٕ کر آوُکھ شُپین پٮ۪ٹھ؟ پتہٕ آوُس وۄنۍ۔ تور کٔمۍ نیاوُکھ؟ تور نیاوُس بہٕ تَتہِ کٮ۪وٕے لٔڑکو۔ اچھا، یُس ژےٚ سُہ ڈرامہ بنووُتھ راتھ، دوٚیِم پارٹ کر گژھِ تیار تَتھ؟ تَتھ گژھِ، دوٚپ، تَتھ آے پارٹٕے پارٹ، پَتہٕ بَناوٕ بہٕ تِژٕے ہن، ییٖژ ہن یِمو ہٲو۔ تَتھ آیَن یِم أڑٕے أڑٕے رَس، یِکوَٹَے کَتہِ آیَن؟ بہٕ چھُس نا سیٖنیَر کرکٹ پٕلیر، دُنیا چھُ یوٗت بوٚڑ، تَتھ آیہِ نہ ؤلۍ تہٕ ؤلۍ، تَتھ آیَن أڑٕے أڑٕے۔ دَپ، یِمو بَنوو سُہ واریاہ بوٚڑ، فِلحال چھُ ہتا واریاہ بوٚڑ، وُنہِ چھُنہٕ ژھاوٕلۍ پوٗت نوٚنُے۔ ییٚلہِ بہٕ گُجِر لٔڑکی چھُس، سۄ چھِنہٕ آسان تٔتھی ژھاوٕلۍ پوٗتۍ رَچھان۔ تٔمِس چھُس نا بہٕ ژھاوٕلۍ پوٗتۍ ہٮ۪وان 10,000 مٔلۍ۔ پَتہٕ چھُس بہٕ دِوان سُہ أمسٕے، یۄس سۄ مےٚ یہِ، اَتھ منٛز چھِنہ آسان یہِ لٔڑکی، یہِ چھُ آسان لٔڑکہٕ، وٕچھ طریٖقہٕ، کالجہِ پَران، کرکٹ پٕلیر، وٕچھ طریٖقہٕ ڈرامہ بَناونُک۔ یہِ چھُ آسان لٔڑکہٕ۔ اگر ییٚتہِ کِس دَپو، تٔمِس لَگہِ نہٕ بَتہٕ کھیوٚن۔ بَتہٕ کھیوٚن۔ مگر تٔمِس ہے مگر آواز برابر لٔڑکی ہٕنٛز آواز چھِ۔ اَدٕ یہِ چھُ یِمَن ٹیکٹہٕ آسان۔ تٔمۍ کِتھ کٔنۍ تِم فراک وراک لوگمُت؟ تیٚلہِ کِتھ کٔنۍ آسہِ مےٚ ٹیکٹہٕ؟ ہے، تُلہٕ پَرٕ، ہے۔ مگر ژٕ چھَکھ دۄن دۄہَن حظ۔ اَوا، ہے، موج کِتھ کٔنۍ چھِ مینان؟ تولہٕ تھاے کُن نظر۔ ہے، رَز کَرٮ۪س نا اورَے دانہِ۔ ہے، کَر ژٕ بہٕ؟ ژےٚ چھے پَے انگریز لٔڑکَن کوتاہ طاقت چھُ، دَکہٕ سۭتی دِوان بہٕ یہِ یٔڈ پَتھر دٲرِتھ۔ ژٕ وَن مےٚ کَتھ اَکھ، تٔمِس ہے فراک وراک برابر لٲگِتھ۔ آ، اَدٕ یہِ چھِ آسان، تیٚلہِ کیٛاہ گٔے باورٕ؟ ہے۔ ہے، مےٚ دوٚپ سۄ چھِ اَصلی لٔڑکی۔ پَسنٛد کَرُن۔ مےٚ دوٚپ سۄ چھِ اَصلی۔ سۄ کَتہِ چھِ اَصٕل لٔڑکی؟ سۄ ہسا چھِ کرکٹ پٕلیر، سۄ ہسا چھُ یہِ کالجہِ پَران لٔڑکہٕ، سیٖنیَر لٔڑکہٕ۔ کھنبل کالجہِ نا؟ یُس یہِ لٔڑکہٕ چھُنا، یُس ڈرامہ ڈایریکٹر چھُ، تیوٗت گرِ أمیٖر، اگر مکان وٕچھس نا، وٕچھُس نا أمۍ سُنٛد مکان اَتھ منٛز موبایلَس منٛز۔ آ، وٕچھُم۔ یہِ تہِ چھُ کرکٹ پٕلیر۔ اچھا، ییٚلہِ وَنان چھِ حظ ییٚتہِ یہِ تہِ چھُ کرکٹ پٕلیر۔ اَدٕ چھِ ییٚتِکۍ بَٹپٲرِکۍ پٲٹھۍ ہڑو کیٛاہ؟ أکسٕے کارَس تھاون تھپھ۔ یِم چھِ أتھی ہڑو۔ بَنووُکھ یہِ ڈرامہ۔ یِمَن زَن دَپو نٮ۪نٛدَن گٔژھِو اَتہِ کٮ۪ن لٔڑکَن، یَکدَم گژھن۔ یِمَن زَن دَپو دانہِ چھٔمبِو، یَکدَم۔ یِم کَتہِ چھِ؟ أتھۍ یوت تھاوان سٲنۍ پٲٹھۍ نظر۔ ڈوٚنکُلۍ ووٚنکُلۍ چھِ اَنان۔ تو سٲلِم کینٛہہ کران۔ یِم کَتہِ گٔے ییٚتِکۍ پٲٹھۍ؟ وَلَے بہٕ آسہٕ ژےٚ وۄنۍ پرنسپل، ہے، مےٚ مہ لارِ کینٛہہ۔ سُہ آسان 10 وُہُرٕے بٕڈیومُت۔ بے شک۔ چھُنو؟ ایٚگزرسایز دوٚپ امریکہٕکۍ سی ایمن، یُس سٲرسٕے دُنیاہَس چھُ سی ایم۔ دوٚپُن، نوکری تہٕ دُکاندٲری چھَنہٕ کِہیٖنۍ۔ دوٚپُن، ییٚمِس لٔڑکَس کَلَس نَلَس گژھِ ورزش، أمِس یہِ پرٛژھو تَتھ دی جواب۔ أمِس چھُ خوٗن تَنان۔ جانوارن توٚر فِکرِ، اِنسانن توٚر نہٕ اِنسانیت ٲسِتھ فِکرِ۔ ییٚتہِ کیٛاہ جانوار صُبحن نِندرِ وۄتھان، تِم چھِ وُڑان، تِم چھا مران زانٛہہ؟ تِمن چھا شکلہِ گژھان کانٛہہ چینج کانٛہہ؟ نہ۔ زورٕ ییٚلہِ وۄنۍ زورٕ زورٕ لگن کُنہِ جایہِ پاورس واورس، ییٚتھس تیز آسہِ، باقٕے مرن نہٕ تِم ہُتھ کٔنۍ زٕہٕنۍ۔ چلو۔ چھُنہ؟ بیٚیہِ باقٕے؟ ٹھیٖک پٲٹھۍ۔ بتہٕ پھوٚل کھیوٚتھا ژےٚ؟ آ، بہٕ کَتہِ چھُس بَتہٕ کھٮ۪وان؟ بہٕ چھُس کھٮ۪وان یِہوٚے لِپٹن چاے۔ آ، ژےٚ پان چھُتھ ختم کوٚرمُت۔ ہتو کُس گژھِ ختم؟ بَتہٕ، یِمو بَتہٕ یورٕ کھے، تِمن درٛاے یَڈٕ نٮ۪بر۔ ہے، چاے بَتہٕ پھوٚل دِوان۔